السلام علیکم۔ اُمید چھم زِ تُہۍ ٲسِو ٹھیٖک پٲٹھۍ تہٕ آز بیٛاکھ اکھ دٔلیٖل ہٮ۪تھ تُہُنٛد دٔلیٖل بوے تُہٕنٛدِس خدمتس منٛز حٲضِر۔ پیٚیَم اکھ دٔلیٖلا یاد أکِس گُرۍ سٕنٛز تہٕ أکِس کٹہٕ سٕنٛز، مےٚ دوٚپ غنیٖمت چھُ تۄہہِ بوزناوُن۔ تہٕ سٮ۪ٹھاہ مزٕدار چھِ دٔلیٖل یہِ۔ تہٕ اُمید چھم یۄس یہِ دٔلیٖل چھِ، یہِ کھسِوٕ تۄہہِ زبردست پسنٛد۔ یُس یہِ گُر، یہِ اوس دۄہس گژھان کامہِ أمِس مٲلکس سۭتۍ، تہٕ یُس یہِ کٹھ، أمِس اوس نیُن پۄہل رچھنہِ۔ تہٕ کالچن ٲسۍ یِم أکسٕے گانس منٛز أکسٕے جایہِ بیٚہوان، تہٕ أتھۍ سۭتۍ سۭتۍ گوٚو یِمن زبردست یاران پانہٕ ؤنۍ۔ تہٕ کٲمہ سپدے برونٛٹھ کُن۔ یُس یہِ گُر چھُ وۄنۍ، أمِس چھُ کٹس سۭتۍ زبردست یاران۔ یِم چھِ دۄہس یِوان اورٕ یورٕ پنٕنۍ کٲم کٔرِتھ، ہُہ چھُ یِوان پٔہلِس سۭتۍ نٔژِتھ، تہٕ کالچن چھِ یِم أکسٕے جایہِ اتھ گانس منٛز، تہٕ یِمن چھُ زبردست یاران گوٚمُت۔ یِتھے کٲٹھۍ چھِ یِم أکِس اکھ زبردست یار بنیمٕتۍ۔ دٔلیٖلا سپدے برونٛٹھ کُن، یُس یہِ گُر چھُ، یہِ گوٚو زبردست بٮ۪مار۔ یُتھُے یہِ بٮ۪مار گوٚو تہٕ أتھۍ اثناہس سۭتۍ گوٚو یہِ کمزور، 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 تہٕ یہِ چھُنہٕ وۄنۍ کامہِ گژھان کینٛہہ۔ یُس یہِ کٹھ چھُ، أمِس ؤژھ سٮ۪ٹھاہ پریشٲنی، دوٚپُن، یُس یہِ یار میون، یارِ کَن چھُ، یہِ گوٚو زبردست بٮ۪مار، وۄنۍ کیٛاہ بَنہِ؟ چھُس اَمہِ کُے ٹٮ۪نشن وۄنۍ۔ تہٕ یہِ چھُ گژھان بِچور دۄہس، نِوان چھُ أمِس پۄہل، مگر ہُہ چھُ گُر آسان أتھۍ گانس منٛز، یہِ چھُ بٮ۪مار گوٚمُت۔ تہٕ ہُہ چھُ یِوان پتہٕ کالچن تہٕ أمِس چھِ سٮ۪ٹھاہ پریشٲنی وۄتھان، یُس أمِس گُرِس چھُ وٕچھان بِہِتھ أکسٕے جایہِ، نہ تھوٚد وۄتھان تہٕ نہ کِہیٖنۍ۔ مٲلِک تہِ گوٚو پریشان، یُس أمِس گُرۍ سُنٛد مٲلِک اوس، دوٚپُن، گُرُے پیوٚو، وۄنۍ کیٛاہ بَنہِ؟ چھُ أمِس دِوان دوا ووا اورٕ یورٕ، تہٕ ہُہ کَٹھ چھُ وٕچھان آسان أمِس، یہِ چھُ أمِس دوا دِوان، أمِس چھُ واتان زبردست، مگر یہِ چھُ سٮ۪ٹھاہ بٮ۪مار، یہِ چھُنہٕ تھوٚد ہٮ۪کان ؤتھِتھ کینٛہہ۔ تہٕ سٮ۪ٹھاہ دوا کھٮ۪نہٕ پتہٕ تہِ گوٚو نہٕ یہِ ٹھیٖک کینٛہہ۔ تہٕ ہُہ کَٹھ یُس چھُ، یہِ چھُ پریشان، یہِ دَپان، یہِ پیوٚو میون، یُس یہِ دوس اوس، میون یار اوس، یہِ پیوٚو، وۄنۍ کیٛاہ بَنہِ؟ چھِ أمِس مٲلکَس تہِ پریشٲنی تہٕ أمِس کَٹَس تہِ، أمِس گُرِ سٕنٛز پریشٲنی۔ تہٕ مٲلِک تہِ چھُ گژھان تہٕ أمۍ سُنٛد یہِ گُر ترٛٲوِتھ وۄنۍ دوٚپُن، یہِ چھُنہٕ ٹھیٖک گژھان کینٛہہ۔ تہٕ مٲلِک تہِ چھُ گژھان پننہِ وۄنۍ کامہِ، بیٚیہِ کُنہِ کامہِ، تہٕ أمۍ سُنٛد یہِ گُر ترٛٲوِتھٕے۔ تہٕ یُس یہِ کَٹھ چھُ ہُتہِ أمِس پٔہلِس سۭتۍ، یہِ چھُ دَپان، ژےٚ چھا پَتہ أمِس دیُتکھا ترٛٲے زام، ژےٚ چھا پَتہ أمِس دیُتکھا گاسہٕ؟ تٔمِس چھُ ہُمِس پٔہلِس نِش آسان یِہوٚے ٹٮ۪نشن۔ یہِ چھُ کران کوٗشِش وۄنۍ ژَلنٕچ۔ یہِ چھُ دَپان، دِ بہٕ دِمہٕ ہا نظر، أمِس چھا کینٛہہ کھٮ۪نا وٮ۪نا۔ تہٕ وۄتھان چھُس اَتہِ خۄشکٮ۪تھ، یہِ پۄہل چھُنہٕ أمِس دِوان اَتہِ ژَلنہٕ کینٛہہ، یہِ نیرِ ہا اُکُن یُکُن، یہِ چھُس پَتَے لاران۔ کٲمہ سپدے، تہٕ یُس یہِ کَٹھ، أمِس آو اَکہِ ساتہٕ موقعہٕ أکِس جایہِ، پٔہلِس پیٚیہِ نیٚنٛدٕر، تہٕ أمۍ تُج کَٹَن تہٕ أمۍ تُج درٛوڑ گَرٕ کُن۔ أمۍ دوٚپ، بہٕ دِمہٕ نظر، یہِ چھا ٹھیٖکھٕے یہِ گُر؟ أمِس ؤژھ سٮ۪ٹھاہ پریشٲنی۔ أمِس چھا ترٛیش داما، أمِس چھا گاسا، أمِس اوس یِہوٚے پریشٲنی تہٕ درٛوڑیو یہِ گَرٕ کُنُے وۄنۍ۔ دَپان، یُتھُے یہِ پَکان پَکان چھُ، أمِس پٔہلِس چھِ نیٚنٛدٕر پیٚمٕژ۔ دَپان، أمِس درٛوڑے ہوٗنۍ پَتَے۔ ہوٗنۍ چھِ آسان ہمیشہِ زاگنہٕ یِمَن۔ کُنہِ جایہِ ٲسۍ کانٛہہ تیوٗرا ویوٗرا، یِم چھِ آسان یِم زاگنہٕ أمِس تیٖرَس۔ دَپان، یُتھُے پَتہٕ درٛوڑیس، دَپان، روٚٹُکھ۔ دَپان، اَپٲرۍ اوس گُجرا اَکھ، تٔمِس پیٚیہِ نظر، سُہ کیٛاہ درٛوڑیو تہٕ تٔمۍ بَچوو یہِ کَٹھ۔ دَپان، نیوٗن پٔہلِس نِش، دوٚپُس، ہے، ژےٚ چھُے کَٹھٕے ژوٚلمُت، یہِ رَچایہِ ہوٗنیو ہوٚتہِ۔ دَپان، ہوٗنۍ دوٚپُس، مےٚ زَے اَتھ کیٛاہ ترٛٹھ پیٚمٕژ چھِ دۄہدِش ژَلان یہِ کَٹھ۔ دَپان، أمۍ تُل دِنۍ اَس لورِ سۭتۍ چوب۔ ژھُنۍ مےٚ شِنے پھِرِتھ بِچارَس، گوٚو زخمی۔ دَپان، أمِس چھُنہٕ پَنُن ٹٮ۪نشن کینٛہہ، أمِس چھُ أمۍ سُنٛدُے گُرۍ سُنٛد ٹٮ۪نشن اَتہِ تہِ۔ دَپان، وۄنۍ یُتھُے شامَن گَرٕ ووت، وۄنۍ دِژٕن أمِس گُرِس نظرا، تہٕ یہِ چھُنہٕ ووٚتھمُت بیٚیہِ تھوٚد کینٛہہ، تہٕ یہِ چھُ بٮ۪مارٕے بِچارٕ۔ کٲمہ گٔے بیٚیہِ دۄہ تہٕ دَپان، وۄنۍ یُتھُے بیٚیہِ صُبح پٲٹھۍ درٛاو یہِ تہٕ أمۍ وٕچھ نٮ۪برٕ کَنہِ، تھوٚوُکھ یہِ کَٹھ یِمو پٔہلۍ تھوٚو گٔنٛڈِتھ تہٕ أمۍ سُنٛد مٲلِک آو، دوٚپنَس، "ژٕ وَن مےٚ، گُر چھُنہٕ وۄتھان، وَنان چھُے پٔہلِس، یہِ گُر چھُنہٕ وۄتھان تھوٚد کینٛہہ، تہٕ ژٕ کیٛاہ چھُکھ وَنان؟ یہِ ژھُنہون مٲرِتھٕے مےٚ باسان، أمۍ کوٚر خسارٕ یوت، أمِس اوس واریاہ کال بٮ۪مار، یہِ چھُنہٕ وۄتھان کینٛہہ، یہِ چھُ نۄقصانسٕے پٮ۪ٹھ، ژٕ کیٛاہ چھُکھ وَنان؟" دوٚپُس، "ہے، یہِ گوٚو نہٕ ژےٚ دوا ووا سۭتۍ ٹھیٖک کینٛہہ، وۄنۍ کَر کٲم، بہٕ دِمَے دوا اَکھ، 10 دۄہَن دِ ژٕ أمِس یہِ کنٹِنیوٗ دوا لگاتار۔ اَمہِ سۭتۍ کیٛاہ گژھِ؟ دوٚپنَس، دَہہِ دۄہہِ اگرے پانَے ووٚتھُے تھوٚد، تہٕ گوٚو جان، اگر نہٕ یہِ ووٚتھُے، أمِس چھِ کَرٕنۍ کٲم، یہِ ژھُنُن پَتہٕ دَہہِ دۄہہِ مٲرِتھٕے، أمِس ژھُنو کھَشٕے کٔرِتھ۔" دوٚپنَس، "ٹھیٖک چھُ، وَلہٕ وٕچھو 10 دۄہَن، دِموس یہِ دوا، دِ وۄتھِ۔" کٲمہ سپدے، یہِ کَٹھ چھُ بوزان بِچارٕ، أمِس اوس وارَے پریشٲنی۔ دَپان، یُتھُے یہِ کَٹھ وۄنۍ واپَس آو اورٕ، چھُس دۄہَس یہِ ٹٮ۪نشَنٕے، دَپان چھُ، أمِس مارن دَہہِ دۄہہِ بِچٲرِس، أمِس ترٛاوِ نہٕ کینٛہہ۔ یُتھُے وۄنۍ اورٕ آو تہٕ أمۍ ووٚن گُرِس، دوٚپنَس، "ہو، ژٕ کَر کٲم، ژٕ وۄتھ تھوٚد، تھوڑا وۄتھ تھوٚد۔ یِم دِنی ژےٚ دوا، ژٕ کٔرۍ زِ کوٗشِش، ژٕ ؤتھۍ زِ تھوٚد پَہَم تہٕ یِتھ کٲٹھۍ بَچَکھ، نَتہٕ مارنی یِم، نَتہٕ کَرنی کھَش۔" دَپان، دیُتُکھ أمِس اَکہِ دۄہ دوا تہٕ دَپان، یہِ چھُنہٕ بیٚیہِ تہِ وۄتھان تھوٚد کینٛہہ۔ دَپان، بیٚیہِ دۄہ تہِ دیُتہَس دوا یِتھَے کٲٹھۍ، دَپان، یِتھُے لگاتار گٔے زٕ ژور دۄہ، پانٛژھ دۄہ، دَپان، أمِس کَٹَس اوس واریاہ پریشٲنی۔ دوٚپُس، "ہو، ژٕ وۄتھ توتہِ، ہاو ژٕ پَنُن پان، تُل ژٕ کُنہِ طریٖقہٕ تھوٚد، ژٕ کَر کوٗشِش تھوٚد وۄتھنٕچ، نَتہٕ مارنی ژےٚ۔ ژٕ گژھ کھڑا، گژھ ژٕ پنٛنٮ۪ن زنٛگَن پٮ۪ٹھ، تھوڑا نَژناو اورٕ یورٕ یِم زنٛگہٕ ونٛگہٕ، ژٕ ہا بَچَکھ تیٚلہِ، نَتہٕ ہا مارنی۔" دَپان چھُ أمِس یہِ دۄہ دِش وَنان۔ دَپان یُتھُے نٔیِم دۄہ تہِ ووت، دَپان یُتھُے وۄنۍ لاسٹ دۄہ چھُ، دَپان أمۍ کَٹَن ووٚن أمِس، دوٚپنَس، "ہو، وۄنۍ چھُے لاسٹ دۄہ، بہٕ اوسُے بوزان۔ ژٕ گژھ کُنہِ طریٖقہٕ کَر کوٗشِش کھڑا، یُتھُے مٲلِک یی، ژٕ گٔژھۍ زِ کھڑا۔ ژٕ ہٲوۍ تھوڑا پھُرتیٖلی ہِش، أمِس باسہِ یہِ گوٚو دوا سۭتۍ ٹھیٖک، نَتہٕ ہا مارنی۔" دَپان أمِس گُرِس تہِ آو پنٛنہِ جایہِ خیال، دوٚپُن، "ہَتو یوٚتام مےٚ مارن مےٚ، بہٕ کَرٕ کوٗشِش، دٮ۪و گژھٕ کھڑا کُنہِ طریٖقہٕ، یُتھُے مٲلِک یی، بہٕ تھاوٕ کوٗشِش کٔرِتھ، دٮ۪و کَرٕ کیٛاہ۔" دَپان کٔرِن زورا وورا بِچارَن اورٕ یورٕ، گوٚو کھڑا۔ تہٕ برونٛٹھ کُن سپدے کٲم، یُتھُے وۄنۍ مٲلِک آو نظر دِنہِ، دَپان، أمۍ کٔر بِچٲرۍ اورٕ یورٕ ہٮ۪متھ أمۍ گُرۍ وُرۍ، یہِ چھُ بٮ۪مارٕے یوت۔ دَپان، یہِ گوٚو کھڑا۔ زنٛگن پٮ۪ٹھ۔ دَپان، کَٹھ گوٚو خۄش۔ کَٹھ چھُ تُلان گۄڈٕ، دَپان، ہے، اَز گوٚو توتہِ کھڑا گوٚو بِچور بَچہٕ، نَتہٕ مارٮ۪ن أمِس۔ دَپان، یُتھُے یہِ مٲلِک آو، أمۍ وُچھ گُر کھڑا تہٕ یہِ گوٚو خۄشٕے۔ دوٚپُن، أمِس چھُ دَوہُک اثر گوٚمُت۔ یہِ چھُ زبردست پٲٹھۍ کھڑا بِہِتھ اَز۔ أمِس ہسا چھُ دَوہُک اثر گوٚمُت، یہِ ہسا بچو یہِ گُر۔ دَپان، گوٚو کیٛاہ نٮ۪بر؟ دَپان، اَتہِ آو پۄہَل تہِ اَپٲری۔ دوٚپنَس، "او، اَز ہے چھِ خوشخبری۔" دوٚپنَس، "کیٛازِ؟" دوٚپنَس، "سُہ گُر یُس اوس بٮ۪مار، سُہ اوس قۭمتی گُر مےٚ، سُہ حظ چھُ کھڑا، تٔمِس حظ چھُ دَوہُک اثر گوٚمُت۔" دوٚپنَس، "او، تیٚلے گوٚو ٹھیٖک۔" دوٚپنَس، "وۄنۍ چھے کٲم، وۄنۍ چھے دعوت، بہٕ دِمَے پگاہ دعوت ژےٚ۔" دوٚپنَس، "کیٛاہ دعوت دِکھ؟" دوٚپنَس، "یُس یہِ کَٹھ چھُ، یہِ مارہون، أسۍ کھٮ۪مہون یہِ، پگاہ چھِ دعوت۔" دَپان، بِچور کَٹھٕے مورُکھ۔ اَمیُک مطلب کیٛاہ گوٚو؟ اَمیُک مطلب گوٚو، یُس یہِ دٔلیٖل چھِ، یہِ چھِ اَتھ پٮ۪ٹھ کہِ پَنُن خیال اگرے تُہۍ تھٲیِو تہِ، مگر بیٚیہِ سٕنٛدِس خیال تھاونَس سۭتۍ گژھِ نہٕ تہٕ پَنُن نۄقصان تہِ گژھُن کینٛہہ۔ گوٚو، اگرے کُنہِ منٛز نۄقصان چھُ، تۄہہِ گژھِ نہٕ پانَس تہِ واتُن اِزا کینٛہہ۔ اگرے بیٚیہِ سُنٛد خیال چھُ تھاوُن، پَنٕنۍ زِندگی تہِ گژھِ نہٕ برباد گژھٕنۍ کینٛہہ بیٚیِس خیال تھٲے تھٲے۔ یہِ چھُ اَمیُک مُدعا تہٕ مقصد اَمہِ دٔلیٖلہِ ہُنٛد۔ تہٕ بیٚیہِ کُنہِ مِلو بیٚیہِ کُنہِ ویٖڈیوَس منٛز۔ توٚتام السلام علیکم۔